السلام علیکم ورحمۃ اللہ وۄنۍ چھُکھ وایرل ویڈیو کلِپ لوٚکنومُت زَن ٹوٹلی شاک گٔژھِو تُہۍ پٔژھِو زَن سُہ سٲری تھاونہٕ یُس جبران ڈار ییٚمِس پٮ۪ٹھ زَن حملہٕ آمُت چھُ کَران یُس زَن گاندربلس منٛز گژھان تھاوان ویڈیو کلِپ وٕچھنہٕ برونٛہہ چھِ بہٕ چھُس اَکٲے رِکویسٹ سٲنۍ چَنل کٔرِو سبسکرایب بٔڑۍ بٲے چھِ یِوان یَتھ چَنلہِ پٮ۪ٹھ لیکِن سبسکرایب چھِ مٔشتٕے گژھان کَرُن ؤلِو وٕچھو ویڈیو کلِپ پَتہٕ کَرو مزے ڈِسکَس باہر چلان ڈانس کرن خاندر مجھے ڈانس کرن کی آپ لوگوں کو سمجھنا ہے اپنی آواز نہیں رکھنی ہے دوستو تۄہہِ آسیو وٕچھمٕژ ویڈیو کلِپ تُہُنٛد کیٛاہ وَنان اَتھ مُتعلِق کومینٹ بۄکسَس منٛز ضروٗر مےٚ لٲگِس نٔیِس ویڈیوَس منٛز دِیِو بہٕ اِجازت اللہ حافظ